أسۍ چھِ گۄڈٕ پانہٕ تہِ دِوان اَتھ۔ أسۍ ہٮ۪کو نہٕ اَمہِ نِش دوٗر روٗزِتھ کینٛہہ۔ أسۍ چھِ أکیٛاہ حظ گَلہٕ آسان، سُہ چھِ دِوان أسۍ أتھۍ منٛز دوٗر۔ یُس یہِ یِوان چھُ، سُہ چھُ یُس شیران ڈَبہٕ کھنٛجہِ وَبہٕ کھنٛجہِ تہٕ معموٗلی تہٕ درٛایہِ پانَس تِم۔ یَتھ کوٚرُکھ نہٕ غورا کِہیٖنۍ۔ یہِ ٲس خوٗبصوٗرتی یَتھ شہرٕچ، یہِ آب یَتھ زَن آو پوٗرٕ، یہِ چھُنہٕ وۄنۍ کانٛہہ فرٛایَتھ کینٛہہ۔ بَد چھِ یَتھ، بدبوٗ چھِ یَتھ، بدبوٗ، ڈرٛین چھِ یَتھ بنٛد بَنیمٕژ۔ یَتھ چھےٚ کانٛہہ صفٲییا یِوان کرنہٕ؟ اگر صفٲیی آسہِ ہا یَتھ یِوان کرنہٕ، مگر مےٚ چھُ وٕچھمُت اَکہِ دۄیہِ پھِرِ آیہِ یَتھ صفٲیی کرنہٕ۔ مگر پَتہٕ ترٛٲو گورمٮ۪نٛٹَن یہِ بیٚیہِ ترٛٲو سُہ یِمو، یہِ چھُنہٕ وۄنۍ کینٛہہ گژھان۔ مگر یَپٲرۍ چھُ وَنان گورمٮ۪نٛٹ، گورمٮ۪نٛٹ چھُ وَنان یَپٲرۍ، یہِ حظ چھِ سٕماٹ سِٹی۔ ییٖتیٛاہ ہسا یَتھ چھِ سٲرٕے غلاظت چھِ وٕنکیٚنَس ییٚتھۍ منٛز۔ یہِ گوٚژھ نہٕ ییٚتہِ آسُن وٕنکیٚنَس کینٛہہ، کیٛازِ یہِ چھُ شہرَس منٛز بَسان، ییٚتہِ چھِ گنٛدگی گژھان پٲدٕ۔ کیٛازِ یہِ چھُ اَکھ شہرَس منٛز یا ڈل پروجیکٹ چھُ، تَتہِ چھِ یا خاص صفٲیی یِوان کرنہٕ۔ یَتھ ییٚتٮ۪تھ آبُک ذخیٖرٕ وٕنکیٚنَس یِوان چھُ، سُہ چھُ گژھان وٕنکیٚنَس تباہی برباد۔ کیٛازِ اَتھ چھِ زیادٕ گژھان وٕنکیٚنَس بٔستی یِوان اورٕ یورٕ لاگنہٕ ہَتھ، ییٚمہِ ساتہٕ اَتھ یہِ بَرٲے آیہِ کرنہٕ، أسۍ چھِ خۄد غرض اِنسان، أسۍ چھِ اَتھ کران کٲم، أسۍ چھِ لاگان بَرٲے، لاگان پَتہٕ، گۄڈٕ چھِ لاگان أسۍ پَتہٕ چھپرٕ، چھپرَس پٮ۪ٹھ چھِ أسۍ کران قبضہٕ کٲم۔ پَتہٕ چھِ اگر اَسہِ کینٛہہ پیٚیہِ حٲکمَس سۭتۍ کینٛہہ یہِ اوس اثر رسوٗخ، پَتہٕ چھِ أسۍ پانَے بَناوان کنکریٖٹ یہِ ہسا یہِ جاے۔ اس لیے گوٚژھ یہِ کران، بہٕ چھُس اپیٖل کران گورمٮ۪نٛٹ آفسَس، یِم کۭتیٛاہ یَتھ صفٲیی وٕچھان کیٛاہ چھِ حالت چھِ۔ یَتھ چھِ یِوان مُختٔلِف بیروٗنی مُلکو پٮ۪ٹھ چھِ یِوان ییٚمہِ ساتہٕ جانوَر، تِم ٲسۍ بیٚہوان، سُہ کَتہِ چھِ بیٚہوان؟ ییٚتہِ چھِ وٕنکیٚنَس أکِس شہرٕکۍ ہوٗنۍ، وٕنکیٚن تِم چھِ ییٚتہِ پٮ۪ٹھ بِہِتھ، مگر ییٚلہِ تِمَن جایی چھِ، تِم بِہِتھ أتی۔ یہِ آو پوٗرٕ، یہِ درٛاو اَتھ وَنان کینٛہہ وقتٕے گژھِ یہِ گژھِ زٔمیٖنَس منٛز تبدیٖل۔ پانہٕ تہِ وٕچھمُت، بہٕ خۄدا، ییٚکیٛاہ ییٚتٮ۪نَس اوس آسان، اَتٮ۪تھ یُس غوث ہسپتال، اَتٮ۪تھ اوس آسان شِکارِ۔ بہٕ چھُس 60 پیٚٹھۍ پٮ۪ٹھ وٕنکیٚنَس منٛز، بہٕ چھُس وٕچھان اَتٮ۪تھ شِکارِ، اکثر ییٚلہِ ڈل والان ٲسۍ آسان، تِم ٲسۍ وَنان یَپٲرۍ ٲسۍ أسۍ گژھان۔ پَتہٕ ٲسۍ تِم نَوپوٗرِ کِنۍ پھیران، تِم ٲسۍ واتان ڈل۔ مگر آز چھُنہٕ سُہ حالتھا یَتھ ڈلس وَنان کینٛہہ، بیٛارِ نمبرس چھُ سُہ حالتھا کینٛہہ۔ یہِ چھُنہٕ ییٚتی یوت کینٛہہ، آچارس وٕچھِو تُہۍ تَتہِ کیٛاہ چھُ گژھان، تَپٲرۍ تہِ وٕچھِو تُہۍ، ییٚتہِ چھُ یَپٲرۍ HFT سایڈٕ کھوٚش پوٗر، تَپٲرۍ تہِ چھُ سُہ حالتھا۔ سٲرٕے حالت چھِ وٕنکیٚن یِم آبہٕ ذخیٖرٕ وٕنکیٚنَس چھِ، یہِ چھُ یِوان وٕنکیٚنَس پوٗرٕ۔ یا ہُتہِ چھُ، یہِ ہسا یہِ وۄلُر چھُ ہُتہِ، سُہ تہِ آو پوٗرٕ۔ تَتہِ تہِ وٕچھتو تَتہِ کیٛاہ حالت آسہِ۔ ہے، وجہ چھُ، تُہۍ وٕچھِو، پولوٗشن کوٗتاہ چھُ بڑان دۄہ کھۄتہٕ دۄہ۔ کیٛاہ وجہ چھُ؟ أسۍ چھِ گۄڈٕ پانہٕ تہِ ذِمہٕ وار اَتھ۔ أسۍ ہٮ۪کو نہٕ اَمہِ نِش دوٗر روٗزِتھ کینٛہہ۔ أسۍ چھِ أکیٛاہ حظ گَلہٕ آسان، سُہ چھِ دِوان أسۍ أتھۍ منٛز دوٗر۔ کیٛازِ أسۍ چھِ وٕنکیٚن اگر ہمساے تہِ اَسہِ نزدیٖک آسہِ، أسۍ دِمو تٔمۍ سٕے ہمساے۔ اَسہِ چھُ وٕنکیٚس سُہ خلوٗص تہِ چھُنہٕ اَسہِ پانَس منٛز روٗدمُت کِہیٖنۍ۔ کیٛازِ؟ أسۍ زانو اگر اَسہِ صفٲیی آسہِ ہا، أسۍ کِتھ کٔنۍ تھاوو صفٲیی؟ أسۍ اگر پانَس صفٲیی تھاوان، بیٚیِس ہمسایَس چھِ آنٛگنَس منٛز یِوان دٲرِتھ۔ یا کینٛہہ توتہِ دِموس دروازَس سۭتۍ دٲرِتھ۔ چھِ اَسہِ گۄڈٕ پانَس تہِ ذِمہٕ دٲری، مگر گورمٮ۪نٛٹَس چھِ زیادٕ ذِمہٕ دٲری، تِم کَرَن پانہٕ، تِم تُلَن قدم، تِم کَرَن صاف صفٲیی ہر کُنہِ ییٚتٮ۪تھ آبُک ذخیٖرٕ چھُ۔ کیٛازِ یہِ چھِ شوٗب عوامٕچ تہِ، لُکَن ہِنٛز تہِ، کیٛازِ نیٚبرٕ مُلکَن پٮ۪ٹھ چھِ یِوان یِہوٚے زیادٕ وٕچھنہِ۔ أسۍ چھِ وَنان اللہ تعالیٰ یہِ مُشُک چھُ، یَتھ چھُنہٕ بَنان پَکُن نہ گاڑِ والٮ۪ن، نہ چھُ بَنان وَتہِ پَکُن، تَتھ چھُ گژھان مُشُک۔ مگر أسۍ چھِ وَنان حکوٗمتَس یَتھ کٔرۍتو تجاویٖز، یہِ ییٚتہِ فرق۔ اَسہِ آیہِ بیٚیہِ جنریشن واپس، یُتھ سُہ صاف اوس آب۔ کیٛازِ أسۍ ٲسۍ لۄکچارَس ییٚتٮ۪تھ سرٛان تہِ کران بچپنَس منٛز۔ تہٕ پَتہٕ ییٚمہِ ساتہٕ وۄنۍ تٔمۍ سٕنٛدِ کَتھِ یَتھ آے نٔو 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 جنریشن آیہِ اَتھ، تَمہِ پَتہٕ آیہِ اَتھ ڈرٛینَن ہٕنٛز، اَتھ تہِ گوٚو لُرٕ پار، زَن کوٚرُکھ سٲرسٕے گوٚو۔ یُس دیُتُکھ نہٕ، یَتھ چھُ یہِ محکمہٕ آو، تٔمۍ کوٚر لُرٕ پار۔ تٔمۍ دیُت اَتھ کھلوَنا کوٚرُن اَتھ تہٕ أتھۍ درٛایہِ۔ تہٕ تَمہِ مٔزیٖد تہِ کَڑیکھ یَتھ پَٹرِ وَٹرِ شیریکھ، اَسہِ دوٚپ اَدٕ یَتھ بَنہِ اَصٕل ہُہ یہِ۔ اَمہِ پَتہٕ چھِ أسۍ حکوٗمتَس سۭتۍ کَران، یَتھ کٔرۍتو، یَتھ گژھِ ہے تھوڑا پَنٕنۍ پٲٹھۍ بیٚیہِ لیبر، یُتھ یہِ تھوڑا اَسہِ گژھِ ہے فیسلٹی روزِ۔ یہِ چھُ کم سے کم وۄتھان 50 محلن ہُنٛد۔ اَمہِ پَتہٕ چھِ یِم ڈرٛینہٕ، یِم کوٚتَتھ چھِ گژھان؟ اَتھ کوٚر نہٕ اورٕ بٕتھِ یِمو کینٛہہ تجرُبہٕ، اورَے کھالان وول کَرانَس کینٛہہ۔ اَتھ تِم تہِ تُلُکھ تہٕ ترٛووُکھ سیوٚدُے ییٚتہِ۔ اَتھ آو نہٕ، یُس یہِ پَتہٕ تٔمۍ سٕنٛدِ کَتہِ آو، تٔمۍ کوٚر اَتھ ؤری پَتہٕ ؤری ٹٮ۪نڈَر نیران۔ ؤری تہٕ ؤری نیران ٹٮ۪نڈَر، گرا پَٹرَن ہُنٛد، گرا چھُ نیران، گرا چھُ نیران، مگر 20 کَرور، تجاوز 30 آسہِ یِوان۔ 40، 40 کَرور۔ تہٕ مسلہٕ چھُ وۄنۍ، أسۍ چھِ اپیٖل کران، خاص کر حکوٗمتس، نیشنل کانفرنس حکوٗمتس چھِ أسۍ کران، یَتھ کٔرۍتو یہِ تھوڑا گژھِ یَتھ عمل چھِ، یَتھ گژھِ یَتھ تھوڑا بیٚیہِ یہِ تِتھَے پٲٹھۍ رُوُن یِتھ پٲٹھۍ اوس یہِ۔ کیٛازِ یہِ اوس، أسۍ ٲسۍ یہِ برونٛٹھ کالہِ ٲسۍ نہٕ یہِ چٮ۪وان تہِ آب، پَتہٕ ٲسۍ سرٛان کران، تیُتھ اوس آسان یہِ آب۔ اَتھ دیُت نہٕ اَتھ غورا چھُنہٕ کران کانٛہہ، چھا کانٛہہ جانوَرا کَنُن؟ ییٚتہِ ٲسۍ یِوان جانوَر بیٚہوان ٲسۍ۔ مگر اَمہِ پَتہٕ چھِنہٕ کانٛہہ۔ اَتھ منٛز چھُ، یُس یہِ یِوان چھُ، سُہ چھُ یُس شیران ڈَبہٕ کھنٛجہِ وَبہٕ کھنٛجہِ تہٕ معموٗلی تہٕ درٛایہِ پانَس تِم۔ یَتھ کوٚرُکھ نہٕ غورا کِہیٖنۍ۔ اَتھ ٲسۍ تَران بَٹہٕ وَٹہٕ اَپور یَپور، بوٚڑ دۄہ بوٚڑ دۄہ ٲسۍ مَناوان، اَصٕل پٲٹھۍ اوس یہِ۔ وٕنکیٚنَس تہِ بَناوان تِم اَصٕل پٲٹھۍ۔ مگر وۄنۍ چھِ أسۍ وَنان، اَتھ چھِ اورٕ یِوان، تِم چھِنہٕ تَتہِ، یہِ تہِ چھُنہٕ یِوان بوزنَے کِہیٖنۍ۔ یہِ چھُ گوٚمُت پیٚژِ سۭتۍ بنٛد۔ اَتھ چھُ ہوا سۭتۍ اورٕ یِوان پیٚژ، اَمہِ پَتہٕ چھِ اَتھ بٔڑ بَنان اَمی سۭتۍ۔ موم جام یِم یِوان چھِ، تِم چھِ وَسان۔ مُمکِن چھُ، اگر اَتھ گورمٮ۪نٛٹ تجاوُز دِیہِ، اَتھ بَنہِ زٔمیٖن۔ یہِ چھُنہٕ دِوان۔ اس لیے چھِ أسۍ محکمَس اپیٖل چھِ أسۍ کران، یَتھ پٮ۪ٹھ۔